أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم میرے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ یہ چھ سگمی جمع اسن کلاس مضمون یعنی اس کتاب چھ سٹ کوشن سب کو یا سو پڑھن جن انمان سڈال سبق سٹارٹ کرنا برونٹ سمجھانا برونٹ چھتے مین طرف تمام بچن تمام اہل اسلام پنہ طرف عید مبارک کر تو اللہ تعالیٰ بوزن اس عید اس کر یا ونکس وی چلان تو یہ تھین تمام دنیا مز بوئے بر بھائی چارہ تو بیس دین کامیابی مسلمان لوکن تو بنائن یہ سانہ خطر رحمت یہ پہ ٹاپکس پہ تھی پھران ڈل ڈلس دوں تھوڑا بیس پہ تھوڑا توجہ رسا تو یہ ڈل اس پور ڈل سری نگرس مزہ ڈل زیچھت ٹور میل تو کھجر ڈائے اس میک سائر ونان مورخ ونان یہ سا پندہ پہ ترہ فٹ یہ سا خوبصورت پتہ پہ ستھی ات ڈلس تر باغ یعنی تر حص لکٹ ڈل بوڑ ڈل تو صدر کن ڈل امیک تہ پورو تہ لکٹ ڈل کم سائڈ بوڑ ڈل کم سائڈ ات کس علاقہ بگن اند پک سائڈ تو صدر ڈلس کم سائڈ اند پک سائڈ تم پورو تہ ام برہ پوک اس پک اس بیڑ ڈلس بارس مزہ آج سون سبق امہ برہ لوک بول براز موم جام لفاف گرو مز نیرن ول ٹھٹ تو باقی غلازت درت دیوان یعنی یہ سا لوک بول براز گئے مطلب پیشاب نجاست گندگی اس لوک دان ڈس مز یعنی پیشاب کر لوٹ بچا کھانا چیز کھی دن وکن درت یا یہ موم جام لفاف یا گرو مز تہ گندگی نیران لت ٹھٹ باقی گند چیز ہم ڈلس مز دن درت یم سم سان یم سی امک آب گند گسان اس یہ صاف آب اس اللہ تعالیٰ سانہ خطرہ رحمت نعمت سنز یہ کران پنو اتو گند پنو اتو خراب تو پنہ زندگی خطر تہ پنہ فیوچر خطر تہ تو یہ گسان گند یہ آب یل گند گو آٹومیٹکلی ات مز سبزی بنانا آس تو تم روز پہ انفیکشن تہ انفیکشن گئی پہ سنس جسم مزہ تو بیس یہ تک سہ مزہ سہ چارم کی زن کہ صفائی ست ات ڈلک چوک پرون یوان چھ تو ڈل ژمان چھ دپان یم گندگی ست لس ڈالنے سۭتۍ چھ بیاکھ نقصان اکھ تہِ چھ یس امیک یہ ژوک یعنی اس امیک تلم حص آسان مطلب ناگن ہند یا کیرین ہند یا دریاون ہند یا کانہہ چیز تتھ پٲٹھۍ اس ڈلک اس تلم حص چھ یہ چھ یوان امہ لتھ سۭتۍ امہ گندگی سۭتۍ پتہ پرون یعنی یہ چھ یوان برنہ یل یہ برون آو آستہ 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 یہ چھ پتہ ژھٹان ژمان گو ژھٹان یعنی شرکن شرکن اندر چھ اتھ شرنک گژھن یہ گژھان ژھٹان ژھٹان کیاہ چھ یل یہ برنہ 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 آو اکھ اکھ وقت یل یہ واریاہ ٹایم برنہ آو یہ چھ واتان کہ ات چھ بنان روزان خشکی ات چھ بنان خشک پتہ یل پتہ باقی برے برے اتھ کرنا اتھ یہ چھ بنان سن عام زمین امہ سۭتۍ اتھ چھ بنان ژھٹن تۄہہِ ووٚن پتہٕ پھیرٕ زِ یہے گوٚژھ ژھٹن یا شرکن یا شرنک کرن یا ژمن یتھ پٲٹھۍ چھ ڈلک ماحول اولوٗد سپدان یم طریقہ کرنہٕ سۭتۍ یِم أسۍ یِم أسۍ کران چھِ أسۍ وۄتھان بیٚہوان چھِ اَتھ سۭتۍ یہِ سلوٗک گژھان چھِ اَمہِ سۭتۍ چھُ ڈلُک یُس یہِ ماحول چھُ ڈلُک یُس یہِ أنٛدۍ پٔکۍ چھُ یُس یہِ حُسن اوس خوٗبصوٗرتی ٲس یہِ چھِ گژھان خراب اَسہِ پَزِ ڈل صاف تھاوُن یِوان سٲنۍ ذِمہٕ وٲری چھِ اَسہِ چھِ فرض یہِ ڈل تھاوو صاف سرکار چھِ اَمہِ خٲطرٕ گنڈل پٲٹھۍ کوٗشِش جٲری تھٲیِتھ دِوان سرکار چھِ کران اَمہِ خٲطرٕ واریاہ گنڈل گوٚو واریاہ کوٗشِش کران اَمہِ خٲطرٕ کیاہ کرنہٕ خٲطرٕ اَمہِ صاف تھاونہٕ خٲطرٕ مگر اگر سرکار چھِ کران کوٗشِش یہِ صاف تھاونہٕ باپتھ تہٕ مگر لوٗکن
پایزی لوگن پایزی پان تہ ایم خطر کوشش کرن لوگن پایزی ایم خطر اگر سرکار کرن کوشش یہ گیس وزن صاف لوگ تہ پایزی کرن یہ کوشش یہ گیس صاف وزن لوگن کوشش یہ کہ ایم پایزی اگر ہم صفائی تہ کرن صفائی تہ کرو نہ کہ مر کم سے کم گندگی تہ تراو نہ کہ مر کم سے کم اپن من جائن پیشاب تہ کرو نہ کہ مر کم سے کم من جائن اس اس پتہ انا شیم جینک فوڈس اور پتہ کھو لفاف سان تیم تم اس دمو نہ دیت کہ اگر اسی کرو کنٹرول تو اگر یہ چیز کھمو اس پتہ لفا ماسن موم جام جام وغیرہ لفا ماسن کے ہم تھاو اس کو بیگس مز بیگس تھاو تھا مزن پتہ کو کون جائے استی جائے تو ان کو جگہ ایسے مناسب کر مس تو اتا کوئی بھائی کہ اس پہ پانتی ان کو کوشش کریں اس پہ پانتی اس سوچن کہ سائنس سے ماچ ہوتا اتنا سان پتہ یوس یوس سائنس نسان والا ہے یہ ماچ ہوتا چلو گیا تایا اس پان مگر پدما سائنس اولاد پدما سائنس اس نیو فیوچر چھ اس نیو جنریشن چھ امن ما واتا چھ نسان ما تس نے سان خیال کہ پیزا وال مین زار دایس مین می کھو یہ تو متا ہن دی گاس تے گاس مگر بہر نہ بہر سمسی کن جے سوچ نت کے پر کو جگہ ان کو تو ہے تی جس نے سگا مطلب پریشان ہے کہ ما پاز نت کرن کہ یت قدرت یہ نو درت تا کشیر ہا شوب بچاون ہے یت ویسے قدرت یہ نو درت گو عجیب چیز اس کو ایسا عجیب چیز نو سمجھ ایسے اس پہ انا یہ بناون کہ اگر اس ائیڈیا یہ کا یہ اس بناو ڈال پتہ ای میل آ پت چھیم سبزی ہے کہ مس کے سمجھ تو اگر اس دماغ مس یہ اس لگے ہر ربی ولا ربی لگے ولا ٹائر لگے پتہ ہے کہ یہ کام ہے کہ کام ہے کہ اللہ تعالی نے اس ایک عجیب ایک چیز ہے اس اللہ نے اس دتن پوس سن پوس تو کشیر ہن شو بچانا ہے کہ یہ تو یہ اس صاف تھان سجن اصل پر پڑھنا سجن ہے کہ ایمچ یہ یس شوب چھ یس مطلب ایمچ یہ خوبصورتی چھ یہ ہے کو اس بچے یہ اس پون اپرن ان کار میں کاش کاش کرن ان چیز نو تھاو کنٹرول تا گن چیز تا اور کے تا یہ یہ دی ڈال بچت پچھ گھر کھل تک کم آسان سوال چھ سوال نمبر سجن اس کیج پیج ڈال بچاون تے پورو تے وچھو وے ڈال کیج پیج بچاون کیج ڈال یس ڈال چھ یہ چھ سون شوب یہ چھ خوبصورت ایم منز چھ اس تا ایم منز اس مطلب سبزی نیرا سبزی من نظر چھ نیرا بکے تم تے پورو تو سر نرم گاس ایک قسم چھ یم اس سون جن یعنی ایم تو وگی نیما چھ بناون یم چیز چھ اس مزہ نیرا بیس چھ اوت دنیا طرف طرف سلن سلن یوان تو اس لیے پز اس ڈال بچاؤ اٹھم چھ ڈال بچاؤ خطر کیا پز اس کرو سیدی ڈال بچاؤ خطر پز نا اس اتھ مز گندگی تراؤن کی اس پاس پز نا یہ بول براز بوم جام لفا وغیرہ گندگی اور تراؤن کی تو بی پز نا اس یہ ڈال اتھ مز مطلب اتھ پز نا یہ پرومن تہ اس کی یعنی اچھنا ٹکن ٹک لوڈ کیجیے وانا ٹیپر پہ ترا مجھے اتنا بران خطر برنے خطر تاکہ ات بناو اس خوشک زمین پہ بناو اتنا کنسٹرکشن تو یہ چیز پہ کریں کھین تو یہ چیز ہے اس ڈل اگر یہ چیز کرو نا کہ ڈل ہیکو اس بچائے امی یہ آنسر لکھ یہ مجھے وون یہ ضروری تھی لکھ امی انداز امی اتھے پا لکھو تھی چھٹی لکھو تو تیوت مشکل Yeah, the one who's not.